مہمانان گرامی، منتظمین حضرات، نوجوانان ملت اسلامیہ، دور و نزدیک سے آئے ہوئے اللہ کے بندو، حضور علیہ الصلوۃ والسلام سٕنٛدیو اُمتیو تہٕ عاشقو، پردہ نشین اسلامی ماجو تہٕ بیٚنیو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله، الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن محمدا عبده ورسوله. فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أفحسبتم أنما خلقناكم عبثا وأنكم إلينا لا ترجعون. وقال الله تبارك في الكلام المجيد والفرقان الحميد في شان حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم، صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. پوشن کرے بہٕ مالے، یا رسول چانہِ باپتھ۔ پوشن کرے بہٕ مالے، یا رسول چانہِ باپتھ۔ لولُک شمع بہٕ زالے، یا رسول چانہِ باپتھ۔ رسول چانہِ باپتھ۔ دۄہ راتھ چھُس ودان، یا رسول چانہِ باپتھ۔ لولُک شمع بہٕ زالے، یا رسول چانہِ باپتھ۔ چھُم دوٗرِمہِ مدینہ، دوٗرٮ۪ن ژوٚٹُم مےٚ سیٖنہ۔ چھُم دوٗرِمہِ مدینہ، دوٗرٮ۪ن ژوٚٹُم مےٚ سیٖنہ۔ کم کم ستم بہٕ ژالے، یا رسول چانہِ باپتھ۔ کم کم ستم بہٕ ژالے، یا رسول چانہِ باپتھ۔ پوشن کرے بہٕ مالے، یا رسول چانہِ باپتھ۔ لولُک شمع بہٕ زالے، یا رسول چانہِ۔ یہِ تہٕ سون مہمان رنہٕ ہے بہٕ وازوان۔ یہِ تہٕ سون مہمان رنہٕ ہے بہٕ وازوان۔ سٲری انکھ بہٕ سالے، یا رسول چانہِ باپتھ۔ سٲری انکھ بہٕ سالے، یا رسول چانہِ باپتھ۔ پوشن کرے بہٕ مالے، یا رسول چانہِ باپتھ۔ لولُک شمع بہٕ زالے، یا رسول چانہِ باپتھ۔ وتنٕے بہٕ پوشہِ جرے، پاین بہٕ بوسہٕ کرے۔ وتنٕے بہٕ پوشہِ جرے، پاین بہٕ بوسہٕ کرے۔ بہٕ مالو دیار گالے، یا رسول چانہِ باپتھ۔ بہٕ مالو دیار گالے، یا رسول چانہِ باپتھ۔ لولُک شمع بہٕ زالے، یا رسول چانہِ باپتھ۔ پوشن کرے بہٕ مالے، یا رسول چانہِ۔ روضے رسول چھُ پھوٚلمُت، عاشقن چھُ لول ژوٚلمُت۔ والٮ۪ن چھی گردِ دِلن دادٮ۪ن شفا۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی۔ اے کریم مولا، کورِ مالٮ۪ن کر یٲری۔ یا اللہ، از تہِ بے اولادن رٕتۍ اولاد۔ یا اللہ، یِمو یتھ دارالعلومس لول بوٚر قدمے درہمے سخنے، مولا، یِہُنٛد لول برُن کر قبول۔ یا اللہ، یِمو دعایہِ مغفرت خٲطرٕ یوٚت نذران سوز، کریما تِہنٛدٮ۪ن امواتن کر مغفرت۔ اے مولا، یتھ جماعتس کر نارس گلزار۔ خدایا، یتھ جماعتس کر نارس گلزار۔ ظہور احمد میر صٲب، یِم چھِ 5000 رۄپیہِ دِوان، عمر صاحب سرینگر، 5000 رۄپیہِ دِوان۔ پروردگار عالمین، منگان چھِ یِہنٛدۍ نیک حاجات کر روا۔ اے کریما، یِہنٛدۍ نیک مطالب کر روا۔ خدایا، یِہنٛدٮ۪ن امواتن کر مغفرت۔ اے کریم مولا، یِہُنٛد نذران کر قبول۔ مولا، یِم یتھ دارالعلومس لول بران، یِہنٛدۍ گرٕ کر آباد۔ مولا، اشفاق صٲب ویری ناگ پٮ۪ٹھ، میانہِ خدایا، مٲلۍ سٕنٛدِ باپتھ دپان دعا کٔرتو۔ کریما، منگان چھی تہنٛدِس بابہٕ صٲبس کر مغفرت۔ یا اللہ، تٔمِس کر لرِ لرِ جنت عطا۔ کریما، منگان چھی یتھ جماعتس منٛز یس نیک حاجت تس تہِ کر روا۔ یا اللہ، یس نیک مطالب تس تہِ کر روا۔ کریما، یِم میانہِ ماجہِ بیٚنہِ، اے کریما، اتھٕ دٲرِتھ مولا، یِہنٛدۍ نیک حاجت کر روا، یِہنٛدۍ نیک مطالب کر روا۔ خدایا، دِکھ پردٕ کرنُک توفیق، کریما، دِ نماز پرنُک توفیق۔ اے مولا، أسۍ چھِ زٲنِتھ گٔمٕتۍ گۄناہ، انزٲنی منٛز گٔمٕتۍ گۄناہ۔ اے گۄناہن مغفرت کرن والہِ خدایہِ، کرکھ نا تِمن سارنٕے گۄناہن مغفرت، کرکھ نا سانٮ۪ن حالن پٮ۪ٹھ رحم، کرکھ نا یتھ جماعتس پٮ۪ٹھ رحم، یوٚت یِوان والٮ۪ن پٮ۪ٹھ کر رحم۔ اے مولا، کر تہٕ سانٮ۪ن عٲبن پردٕ پوشی۔ یہِ کینٛژھا منگو پرو، اے ربا، تتھ پٮ۪ٹھ دیٖزِ عمل کرنُک توفیق۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه وأهل بيته أجمعين۔ معزز حاضرین، اللہ تبارک و تعالیٰ ہس کُن چھُ بے حد حمد و ثنا، ییٚمۍ پاک ذات خداین اسہِ یتھ علاقس اندر یہِ عظیم الشان کانفرنس منعقد کرنُک توفیق عطا کوٚر۔ تُہُنٛد کانٛہہ زیادٕ وقت نِنہٕ بغٲرٕے کرٕ بہٕ کینٛہہ گُزٲرِشات تُہنٛدِس خدمتس منٛز عرض داشت۔ أسۍ سپدو رخصت، نمازِ ظہر کرو أسۍ انشاءاللہ ادا۔ یِنہٕ وٲلۍ چھِ علماء کرام، یِم تۄہہِ بوزناون قال اللہ و قال رسول صلی اللہ علیہ وسلم، یتھ منٛز سٲنۍ صدر محترم حضرت العلام حضرت علامہ مولانا فیاض احمد رضوی صاحب مد ظلہ نورانی، صدر آل جموں و کشمیر تحریک صوت الاولیاء، یِم تہِ واتن تُہنٛدِس خدمتس اندر، یِم تہِ کرن قال اللہ و قال رسول صلی اللہ علیہ وسلم تۄہہِ برونٛٹھ کنہِ بیان۔ اللہ تعالیٰ دِیِن اسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ تہٕ چوٗنٛکہِ از چھِ ییٚتہِ کیو لُکو ییٚمہِ کانفرنسہِ ہُنٛد انعقاد کوٚرمُت، یُس زن ییٚتہِ دارالعلوم چلان چھُ، دارالعلوم فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا سٕنٛدِس ناوس پٮ۪ٹھ، اللہ تعالیٰ کٔرِن یِمن بچین سُے حیا تہٕ سُے پردٕ عطا، یُس حیا تہٕ پردٕ اوس حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ تہٕ چوٗنٛکہِ از چھُ پُرفتن دور چلان، مادیتُک دور چھُ چلان، سوشل میڈیاہُک دور چھُ چلان، بے حیٲیی تہٕ بہرا روی ہُنٛد دور چھُ چلان، وٕنکٮ۪ن بازار چھِ گرم۔ لیکن مبارک یِمن میانٮ۪ن بیٚنٮ۪ن، یِمو یہِ دُنیا ترک کٔرِتھ قرآن مقدس پننٮ۪ن یِمن اتھن منٛز رٔٹِتھ، اللہ تعالیٰ سُنٛد کلام پٔرِتھ، رب سٕنٛدِس یادس منٛز پنٕنۍ دۄہ تہٕ راتھ چھُ گُزاران۔ اور مبارک تِمن یِم اتھ دارالعلومس چھِ سپورٹ کران۔ اللہ رب العزت چھُ قرآن مجیدس اندر فرماوان، "وتعاونوا علی البر والتقوی"۔ رب دپان، ییٚلہِ تۄہہِ مدد آسِوٕ کرُن، یہِ مدد ٲسۍزیو نیک کامٮ۪ن منٛز کران۔ یہِ مدد ٲسۍزیو نیک کامٮ۪ن منٛز کران، صالح کامٮ۪ن منٛز کران، تِمن کامٮ۪ن منٛز یِمن رٲضۍ آسہِ خدا تہٕ خدایہِ سُنٛد رسول۔ اللہ رب العزت چھُ کران بیان، وتعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان۔ رب دپان، مدد مہٕ کٔرِو تِمن کامٮ۪ن یِمن ناراض آسہِ خدا تہٕ خدایہِ سُنٛد رسول صلی اللہ علیہ وسلم۔ اگر تُہۍ یتھ دارالعلومس مدد کٔرِو، اتہِ نیرِ کانٛہہ بچی، یہِ بنہِ حافظ قرآن، یہِ بنہِ عالمہ، أمِس کرن نکاح، أہنٛدِ ذٔریعہٕ یِن کائناتس اولاد، تِم اولاد بنن صالح، تِم بنن متقی۔ یہِ روزِ صدقہ جاریہ تُہنٛدٮ۪ن امواتن، یِم گُزریمٕتۍ یا یِم گُزرن، تِمن روزِ تہ دورِ قیامتس تام جٲری۔ سبحان اللہ۔ معاونت چھنا کٔرمٕژ أمۍ مالدارن، ییٚمِس یہِ مال درٛاو؟ مدد چھُ اتھ ادارس کوٚرمُت أمۍ مالدارن، ییٚمِس یہِ مال درٛاو۔ وقتہٕ کیو جوانو، سُے مال چھُ انسانس پنُن، یُس مال اللہ تعالیٰ أمِس عطا کرِ اور یُس یہِ مال اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرٕچ کرِ۔ یہی مال اس کو اپنا ہے۔ أسۍ چھِ خرچاوان دُنیہُک، مگر دُنیہچن کامٮ۪ن پٮ۪ٹھ، ٲخرت چن کامٮ۪ن منٛز چھِنہٕ اَسہِ یہِ مال خرچاونس وندٕ یِوان کینٛہہ۔ وجہ چھُ یِہوٚے کہِ دُنیاہس سۭتۍ چھُ زیادٕ لگاو، دُنیاہس سۭتۍ چھُ زیادٕ محبت، دُنیا چھُ اَسہِ اعلیٰ زونمُت، دُنیا چھُ اَسہِ بہتر زونمُت، دُنیاہس سۭتۍ چھُ زیادٕ اٹیچمنٹ اَسہِ، لگاو اَسہِ۔ یہ دنیا چھوڑنی ہے، اس دنیا کو فنا ہونا ہے۔ اذا السماء انفطرت۔ اللہ تعالیٰ فرماوان، ییٚلہِ بہٕ آسمان پھاٹناون، جب آسمان بھی نہیں رہے گا، وَإِذَا الْكَوَاكِبُ انتثرت۔ اللہ تعالیٰ فرماوان، ییٚلہِ بہٕ امہِ آسمان پٮ۪ٹھ یِم تارک بۄن والکھ، وَإِذَا الْبِحَارُ فُجِّرَتْ، ییٚلہِ بہٕ سمندر پننیو حرکتو منٛز نٮ۪بر کڑن، وَإِذَا الْقُبُورُ بُعْثِرَتْ، امہِ پتہٕ کرٕ بہٕ یِمن قبر والٮ۪ن، اتھ قبرِ کرٕ بہٕ سوال، اے قبر، کڑُن سا پنُن یہِ بور نٮ۪بر، یِم اتھ قبرِ منٛز چھِ، یِم اتھ زمینس منٛز چھِ، تو یہ زمین اپنا بور باہر نکالے گی، اپنا بوجھ باہر نکالے گی۔ اللہ تعالیٰ کرِ یِمن مردن سوال، یِمن قبر منٛز نٮ۪بر نیرن والٮ۪ن سوال، دپٮ۪کھ، اے قبرو منٛز نیرن والیو، علمت نفس ما قدمت وأخرت۔ بتاؤ، آپ لوگ یہاں آئے ہو، یہاں آپ نے کیا لایا ہے؟ تُہۍ یور آیوٕ، یور کیٛاہ اوٚنوٕ؟ ییٚتہِ خٲطرٕ کیٛاہ چھُو سامان؟ ییٚتہِ خٲطرٕ کیٛاہ کٔروٕ تۄہہِ تیٲری؟ کہاں ہے وہ تمہارا وہ مال جس مال کے اوپر تم فخر کیا کرتے تھے؟ کہاں وہ تمہاری بلڈنگیں جس بلڈنگوں میں آپ رہتے تھے؟ کہاں ہے وہ تمہاری اے سی والی گاڑیاں جن گاڑیوں میں آپ سفر کر رہے تھے؟ علمت نفس ما قدمت وأخرت۔ مجھے بتاؤ، یِم دِن واپس سوالس جواب۔ یِم دپن پروردگارس، مولا، یہ کون سا دن ہے؟ اللہ تعالیٰ دپیکھ، یہی دن قیامت کا دن ہے۔ آج تمہارے ہر اس سوال کا، ہر سوال کا تمہیں سوال ہو جائے گا، اس نعمت کا تمہیں سوال ہوگا، یِم نعمت تۄہہِ عطا کرنو ذاتِ پاکِ حضرت۔ اللہ جل شانہ۔ علمت نفس ما قدمت وأخرت۔ تلہ وَن، کیٛاہ اوٚنُتھ یور، کیٛاہ ترٛووُتھ تتھ دُنیاہس اندر؟ دپان یِم دِن ڈیکس ژنجہِ، ہاے خدایہِ، ییٚلہِ یِم دُنیا وٕچھن، یہِ آسہِ سورُے گوٚمُت تباہ۔ اذا زلزلت الارض زلزالها واخرجت الارض اثقالها۔ اثقالها وقال الانسان ما لها يومئذ تحدث اخبارها۔ میٲنۍ تاجدارن فرمو، دوٚپُن، ییٚلہِ کانٛہہ گۄنہگار چھُ ییٚمہِ دُنیا نیران، ییٚلہِ کانٛہہ گۄنہگار چھُ۔ گۄنہگار، بدکار، شرٲبۍ، بے حیا، بے شرم انسان ییٚمہِ دُنیا چھُ نیران، دپان ییٚلہِ أمِس قبرِ منٛز چھِ تراوان، یہِ قبر چھس دپان، اے میانہِ خدایہِ، گۄنہگار مت انتن یور۔ اے ہے، اے میانہِ ربہٕ، یہِ بدکار انسان مت انتن یور۔ اے میانہِ پروردگار، یہِ بے حیا تہٕ شرٲبۍ انسان مت انتن یور۔ اللہ تعالیٰ چھُس ونان، ولی دلیل وجہ، یہِ زمین چھس ونان، اے میانہِ خدایہِ، بہٕ ٲسٕس پاک زمین، مگر أہنٛدیو اعمالو کٔرٕس بہٕ ناپاک۔ اللہ، أہنٛدیو کردارو کٔرٕس بہٕ، أہنٛدیو گۄناہو کٔرٕس بہٕ ناپاک۔ اے میانہِ جوان، میانہِ عزیز، میانہِ بایہِ، اوے ووٚن میٲنۍ علمدار ملکِ کشمیرن، دہ بٲژ پٲلِم سۭتۍ کہن لوٚگمو، نہ کَے کھوٚتمو حقس نِش پان۔ ول میانہِ جوان، میانہِ عزیز، میانہِ بایہِ، مہ کر یتھ دُنیا سۭتۍ محبت، مہ کر یتھ دُنیا سۭتۍ لگاو۔ اگر لگاو کرنا ہی ہے تو وہ آخرت کے گھر سے لگاؤ رکھو، وہ آخرت کے گھر سے محبت رکھو۔ میٲنۍ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرموون، یُس یہِ دُنیا چھُ، الدنیا سجن المؤمن وجنة الكافر۔ میٲنۍ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، دوٚپُن، دنیا سے کبھی محبت نہیں رکھنا، کیونکہ یہ دنیا مومنوں کے لیے قید خانہ ہے، مومنوں کے لیے قید خانہ ہے۔ مومنوں کو دنیا میں مزہ نہیں ملتا ہے، ان کو اگر مزہ آتا ہے تو آخرت کے گھر میں مزہ آتا ہے۔ میرے نبی نے فرمایا، یہِ دُنیا چھُ مومنن ہٕنٛدِ خٲطرٕ قید خانہٕ، وجنة الكافر، اور کٲفرن ہٕنٛدِ خٲطرٕ چھُ کیٛاہ؟ جنت۔ جنت۔ وۄنۍ ما کرو دُنیا سۭتۍ محبت؟ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو، اللہ رب العزت کرِ سوال قیامت کہِ دۄہ، علمت نفس ما قدمت وأخرت۔ تلا مےٚ ؤنِو، یور کیٛاہ اوٚنوٕ تمہِ دُنیا منٛز، ییٚمہِ دُنیا پٮ۪ٹھ تُہۍ آیوٕ، ییٚمہِ دُنیا پٮ۪ٹھ تُہۍ یوٚت آیوٕ؟ اللہ اکبر کبیرا۔ یِم دِن واپس جواب، اے سانہِ خدایہِ، یہِ اسہِ یوٚت انُن اوس، تہِ اوٚن نہٕ کینٛہہ۔ رب کرٮ۪کھ سوال، یا ایھا الانسان ما غرک بربک الکریم۔ اے انسان، تلا مےٚ وَن، ژےٚ کٔمۍ دیُتنَے دُنیاہَس منٛز فریب؟ ژےٚ کٔمۍ دیُتنَے؟ فریب کٔمۍ دیُتنَے؟ دھوکہٕ کٔمۍ دیُتنَے؟ کٔمۍ رُکوونکھ میانہِ عبادت نِش؟ کٔمۍ رُکوونکھ میانہِ وتہِ منٛز خرٕچ کرنہٕ نِش؟ کٔمۍ رُکوونکھ میانہِ وتہِ منٛز خرٕچ کرنہٕ نِش؟ اے جوان، بتا، اے انسان، بتا، اے انسان، سوال تجھے اللہ کرے گا، یا ایھا الانسان ما غرک بربک الکریم۔ اے انسان، بتا، تجھے دنیا میں کس نے دھوکہ دیا ہے؟ یا دیُتُس دھوکہٕ نفسن، یا دیُتُس دھوکہٕ نفسن۔ نفسٕے چھُنہ انسانس گۄناہ کرناوان، نفسٕے چھُ انسانس بدکٲری کرناوان، نفسٕے چھُ انسانس بے حیٲیی تہٕ بہرا روی کرناوان۔ بند کمرے میں جب کوئی میرا بھائی، بند کمرے میں جب کوئی میری بہن بیٹھ جاتی ہے، پتہٕ چھُ أمِس نفس گژھان غٲلب۔ یہِ دپان، ظٲہرا چھُنہٕ مےٚ کٕہٕنۍ وٕچھان، مگر أمِس چھُ وٕچھن وول ذاتِ پاکہِ حضرتِ۔ ربن چھِ تھٲمٕتۍ زٕ سی سی کیمرہ، زٕ سی سی ٹی وی، مگر تِم چھِی نہٕ مِٹن وٲلۍ کینٛہہ، تِم چھِی نہٕ ڈلن وٲلۍ کینٛہہ، تِم چھِی نہٕ اورٕ یورٕ گژھن وٲلۍ کینٛہہ۔ تِم چھِ رب سٕنٛدِس حُکمس تمہِ آیہِ تعمیٖل کران۔ وقتہٕ کیو میانیو جوانو، تِم چھِنہٕ اکھ پٔہر تہِ اورٕ یورٕ گُزاران۔ کراماً کاتبین یعلمون ما تفعلون۔ میانہِ خدایا، یِم کیٛاہ کران؟ رب فرماوان، فرماوان، یِم چھِ تہِ کران یہِ ژٕ کران چھُکھ، یعنی یِم چھِ تہِ لیکھان یہِ ژٕ کران چھُکھ، یِم چھِ سارے چانہِ ایکٹیویٹیز کران نوٹ۔ ژٕ رُت بولکھا تہِ چھِ لیکھان، ژٕ غلط بولکھا تہِ چھِ لیکھان، ژٕ اصل لیکھکھا تہِ چھِ لیکھان، ژٕ خراب لیکھکھا تہِ چھِ لیکھان، ژٕ اصل وٕچھکھا تہِ چھِ لیکھان، ژٕ خراب وٕچھکھ تہِ چھِ لیکھان، ژےٚ نیت کیٛاہ چھے تہِ چھِ لیکھان، ژےٚ نیت کمہِ آیہِ چھے تہِ چھِ نوٹ کران۔ اے میانیو جوانو، میانیو عزیزو، ان کو نیند بھی نہیں آتی ہے، یہ سوتے بھی نہیں ہیں، یہ اللہ کی اس حکم کی فرمانبرداری کرتے ہیں جو اللہ نے ان کو حکم دیا ہوا ہوتا ہے۔ میانیو جوانو، میانیو عزیزو، توے سۄ بنی اسرائیلٕچ خاتوٗن گژھان تٔمِس مالدارس، دپان چھِس، اے مالدار، دِکھ نا مال کینٛژھا، دِکھ نا کھٮ۪نہٕ خٲطرٕ کینٛژھا، مےٚ چھِ پنٕنۍ اولاد فاقے، مےٚ چھِ پنٕنۍ اولاد بۄچھِ ۂتۍ۔ مالدارس ییٚلہِ أمِس کُن نظر پیٚیہِ، یہِ وٕچھِن خوٗبصوٗرت خاتوٗن، یہِ وٕچھِن خۄش شکیٖل خاتوٗن، أمِس بِگڑے نیت، نفس گوٚو غٲلب۔ اللہ تعالیٰ فرماوان، ان النفس لامارۃ بالسوء۔ انسانس چھُ ساروی کھۄتہٕ بوٚڑ دشمن، سُہ گوٚوس نفس امارہ۔ سُہ گوٚوس نفس امارہ، یُس أمِس گۄناہ چھُ کرناوان، یُس أمِس گۄناہن قریب چھُ نیاوناوان، یُس أمِس بدکٲرین قریب چھُ واتناوان۔ یہِ خاتوٗن گژھان بنی اسرائیل کِس مالدارس، دپان چھِس، مےٚ دِکھ نا کینٛژھا، مےٚ چھِ بچہِ کیٛاہ؟ فاقے۔ مالدارس ییٚلہِ نظر پٮ۪وان، یہِ چھُس دپان، بہٕ دِمے، مگر ژےٚ چھُے مےٚ سۭتۍ کرُن گۄناہ۔ استغفر اللہ۔ اللہ اکبر۔ اے وقت کیو میانیو جوانو، یہِ خاتوٗن آیہِ اورٕ واپس، یہِ وٲژ پننٮ۪ن بچن، أمۍ وٕچھ پنٕنۍ بچہِ ودان۔ بچو ییٚلہِ نظر ترٲو ماجہِ کُن، یِمو وٕچھ ماجہِ اتھٕ خٲلی۔ یِمو دوٚپ، شاید چھُنہٕ آز تہِ سانہِ ماجہِ اوٚنمُت اورٕ کینٛہہ۔ یِم بچہِ ؤتھِس، موجی دِکھ نا کینٛژھا۔ یہِ ؤژھٕکھ واپس گوٚبرو باغن دو زُو پنُن۔ تتہِ ہا چھُ تتھ چیٖزس سودا، یتھ مےٚ وُمر وٲژ رٲچھ کران، یتھ عصمتس مےٚ وُمر وٲژ رٲچھ کران، یتھ حیاہس مےٚ وُمر وٲژ پردٕ کران، رٲچھ کران۔ یِم ؤتھِس موجی، یِم بچہِ وٕچھِن ودان، لیکن ماجہِ چھنا شفقت آسان پننٮ۪ن اولادن سۭتۍ۔ أمِس گوٚو نہٕ یِہُنٛد بدٕ ودُن برداشت۔ یہِ گٔے بیٚیہِ أمِس مالدارس۔ دوٚپنس، اے مالدار، دِکھ نا کینٛژھا، مےٚ چھِ بچہِ فاقے خداے سٕنٛدِ خٲطرٕ۔ یہِ ووٚتھُس واپس، دوٚپنس، بہٕ دِمے، مگر گۄناہ چھُ کرُن۔ یہِ آیہِ بیٚیہِ واپس۔ أمۍ ترٲو بیٚیہِ بچن کُن نظر۔ یِم بچہِ وٕچھِن فاقے تہٕ فقرے، یِمن بچن وٕچھِن فاقے۔ اللہ، یہِ گٔے بیٚیہِ أمِس مالدارس۔ ودُن چھُس نہٕ بچن ہُنٛد برداشت گژھان، ودُن چھُس نہٕ پننٮ۪ن اولادن ہُنٛد برداشت گژھان۔ کیازِ أمِس ماجہِ چھُ تعلق یِمن بچن سۭتۍ آسان۔ أمۍ ماجہِ چھُ یہِ بچہِ 9 رٮ۪تن پننٮ۪ن شِکمہِ مُبارکس منٛز آسان پولمُت۔ أمۍ ماجہِ چھِ أمِس بچس پٮ۪ٹھ واریاہ محنت تہٕ مشقت آسان کٔرمٕژ۔ أمۍ سٕے ماجہِ چھِ پتہ یہِ اولاد دود کیٛاہ چھُ آسان۔ أمۍ سٕے ماجہِ چھِ پتہ یہِ اولاد کِتھ پٲٹھۍ چھُ پیوٚمُت مےٚ پالُن۔ أمۍ سٕے ماجہِ چھِ پتہ أمۍ اولادن کیٛاہ چھُ مےٚ کوٚرمُت۔ أمۍ ماجہِ چھِ راتچہِ نِندٕر ژھٕنمٕژ حرام کٔرِتھ، مگر پننہِ اولاد سٕنٛدِ خٲطرٕ۔ یہِ خاتوٗن گٔے بیٚیہِ أمِس مالدارس۔ دوٚپنس، اے بنی اسرائیل کہِ مالدارا، تلا دِ کینٛژھا خداے سٕنٛدِ خٲطرٕ۔ مےٚ چھِ بچہِ فاقے، تِمن نہ چھُم نہٕ کھٮ۪نہٕ خٲطرٕ کینٛہہ۔ یہِ ووٚتھُس واپس، دوٚپنس، بہٕ دِمے، مگر یہِ شرط چھُے اللہ۔ یہِ خاتوٗن گٔے آماد، أمِس چھِنہ بچہِ یاد پٮ۪وان۔ ییٚلہِ یہِ اندر ژایہِ مکانس اندر، أمۍ ووٚن أمِس أمۍ مالکن، أمۍ مالدارن، دوٚپنس، اے خاتوٗن، نیر کر میانہِ مکانٕکۍ سٲری دارِ دروازٕ بنٛد۔ ییٚلہِ أمۍ دارِ دروازٕ بنٛد کٔرۍ، اللہ یہِ آے أمِس مالدارس قریب، نزدیٖک۔ ییٚلہِ آے، یہِ مالدار ییٚلہِ أمِس خاتوٗنہِ گوٚو قریب، أمِس وٕچھِن تھر، أمِس وٕچھِن نٹھ، أمِس ووٚن مالدارن، دوٚپنس، اے خاتوٗن، اسے دروازٕ بنٛد کٔرۍ، اسے دارِ بنٛد کٔرۍ، اسے تمام چیٖز بنٛد کٔرۍ، ژٕ کیٛازِ چھکھ کھوژان وۄنۍ؟ ژےٚ کیٛازِ چھے تھر تھر وۄنۍ؟ دوٚپنس، مالدارو، اسہِ ہا کرِ دُنیہٕچ سارے دارِ بنٛد، مگر اکھ دٲر گٔے نہٕ بنٛد۔ بنٛد کینٛہہ۔ مالدار ووٚتھُس، دوٚپنس، مےٚ وَن تہٕ سۄ کۄس دٲر یۄس نہٕ بنٛد گٔے؟ دوٚپنس، سۄ دٲر چھِ ذاتِ پاکہِ حضرت اللہ۔ سُہ چھُ سُہ خدا، سُہ چھُ سُہ پروردگار، یُس انہِ گٹہِ منٛز تہِ چھُ وٕچھان، یُس بیدٲری گوش روشنی منٛز تہِ چھُ وٕچھان۔ تِتھے پٲٹھۍ دوٚپنس، بہٕ کُس جواب دِمہٕ قیامت کہِ دۄہ تٔمِس پروردگار عالمینس؟ بہٕ کیٛاہ وَنہٕ تٔمِس ربِ ذوالجلالس؟ بہٕ کیٛاہ وَنہٕ تٔمِس خدایس؟ سُہ خداے ما وَنہِ مےٚ، اے خاتوٗن، پننٮ۪ن بچن ہٕنٛدِ باپتھ کوٚرتھا گۄناہ، پننٮ۪ن اولادن ہٕنٛدِ باپتھ کٔرتھا بے حیٲیی، پننٮ۪ن اولادن ہٕنٛدِ باپتھ کٕنتھا پنٕنۍ عصمت؟ ژےٚ کیٛازِ روٗدُے نہٕ بھروسہٕ خدایس پٮ۪ٹھ؟ ژےٚ کیٛازِ روٗدُے نہٕ بھروسہٕ توکل خدایس پٮ۪ٹھ؟ کیٛازِ مومن چھِ تِمے آسان، ایمان وٲلۍ چھِ تِمے آسان، تقویٰ واجنہِ چھِ تِمے آسان۔ وعلى ربهم يتوكلون۔ یِمن بھروسہٕ چھُ آسان خدایس پٮ۪ٹھ، یِمن ایمان چھُ آسان خدایس پٮ۪ٹھ، یِمن تقویٰ چھُ آسان، یِم چھِ ہمیشہِ کھوژان خدایس۔ یِمن پرہیزگٲری آسان، تِم چھِ پنُن نفس کران کنٹرول۔ یِمن پرہیزگٲری آسان، تِم دپان، نہ، اسہِ چھُ وٕچھان خدا۔ تِم دپان، اسہِ چھُ وٕچھان ذاتِ ذوالجلال حضرت اللہ۔ میانیو بیٚنیو، میانیو کوریو، وقتہٕ کیو جوانو، تلا کٔرِو پننِس عصمتس رٲچھ، تلا کٔرِو پننِس حیاہس رٲچھ۔ ییٚمۍ حیا کوٚر، تٔمِس چھُ عزت تہٕ وقار دُنیاہس اندر تہِ تہٕ ٲخرتس اندر تہِ۔ تٔمِس چھُ عزت دُنیاہس منٛز تہِ تہٕ ٲخرتس منٛز تہِ۔ آ جاؤ، اپنے رنگوں کو رنگ لے فاطمہ کے رنگوں میں۔ دپان یہِ خاتوٗن ییٚلہِ امہِ آیہِ کھوٗژ، أمِس ووت چشمو کِنۍ اوٚش، أمِس مالدارس ژاے تھر، أمِس ژاو خوف۔ دوٚپنس، اے خاتوٗن، ژٕ گٔیکھ غریٖب، ژٕ چھکھ اکھ محتاج خاتوٗن، غریٖب خاتوٗن، بے بس خاتوٗن، بے سہارٕ خاتوٗن۔ ییٚلہِ ژٕ بے بسی ہٕنٛدِس حالتس منٛز یوٗت کھوژکھ، ذاتِ ذوالجلال حضرت اللہ، جس اللہ نے مجھے دولت دی ہے، جس اللہ نے مجھے عزت دی ہے، جس اللہ نے مجھے اتنا مرتبہ دیا ہے، مجھے اس اللہ کو کتنا ڈرنا چاہیے۔ اے خاتون، لے جا، جتنا مال تجھے چاہیے، لے جا۔ آج کے بعد میں کبھی اس گناہ کا ارادہ نہیں کروں گا۔ یہ خاتون چلی گئی، اپنے بچوں کے لیے کھانا لے گئی، اور اس جوان نے، اس مالدار نے مصلیٰ بچھا دیا، اللہ سے معافی مانگنے لگا، گڑگڑانے لگا، توبہ استغفار کرنے لگا۔ اللہ نے وقت کے پیغمبر سے فرمایا، فرمایا، موسیٰ چلے جا، میرے اس نیکوکار بندے کے پاس، اس کو کہنا، رب نے تجھے سلام بھیجا ہے۔ آ جاؤ، سودا کرو اپنے مصطفیٰ سے۔ آ جاؤ، اس دارالعلوم کی مدد کرو۔ یہِ دارالعلوم پکنٲوُن برونٛٹھ، تاکہِ سماجس منٛز یی حیا، سماجس منٛز یی پردٕ، سماجس منٛز یی، میانہِ جوانا، اگر اکھ کوٗر سُدرِ تو پورا خاندان سدھر جاتا ہے۔ بے شک۔ تربیت چھِ 24 گھنٹہٕ آسان أمسٕے کورِ پننِس اولادس۔ چھنا؟ خاندار درٛاو صبحٲے، شامس آو گرٕ۔ مگر اس بچے کی جو دیکھ بھال ہوتی ہے نا، وہ ماں کی گود میں ہوتی ہے۔ صحیح۔ پرورش جو ہوتی ہے نا، ماں کی گود میں ہی ہوتی ہے۔ جب ماں دیندار بنے گی تو بچہ بھی دیندار بن جائے گا۔ اسہِ پزِ یِمن دارالعلومن لول برُن۔ اتھ چھُ ناوٕے فاطمۃ الزہرا۔ ناوٕے وٕچھِو تُہۍ کٔمۍ سُنٛد۔ کۄس فاطمہ رضی اللہ تعالیٰ عنہا، ییٚمۍ سُنٛد وۄتھُن مشابہ اوس جناب محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ ییٚمۍ سٕنٛدۍ کلام مشابہ ٲسۍ محمد رسول اللہ۔ ییٚمۍ سٕنٛز ہر کانٛہہ ادا ٲس مشابہ جناب محمد۔ رسول اللہ۔ کۄس فاطمہ؟ علی المرتضیٰ کرم اللہ وجہ الکریم یِوان اکہِ دۄہ۔ فاطمہ رضی اللہ عنہا چھُ گرِ تشریف فرما۔ علی المرتضیٰ چھُ تراوان نظر دستِ مبارکن کُن، یِمن چھِ کھٔتمٕتۍ ہٹ۔ کیٛاہ چھِ کھٔتمٕتۍ؟ ہٹ۔ اوٹ پیسان پیسان، جو پیسان پیسان۔ آج کی ماؤں کو، بہنوں کو اتنی سختی کہاں ہوتی ہے؟ چھا؟ آج چھِ فیسلٹیز۔ آج ہاتھ لے لیا، پانی آ گیا، ہاتھ پیچھے لے گئے تو پانی بند ہو گیا۔ یہ ٹیکنالوجی ہے، یہ سائنس، یہ چھُ دور۔ فاطمہ، یۄس آب ساران ساران مشکہِ منٛز ٲس، سۄ تہِ کیہرِ پٮ۪ٹھ، نمن شانِ مبارکن ٲس تٔرمٕتۍ نشانہٕ۔ علی المرتضیٰ ہن پیٚیہِ نظر، أمِس گوٚو دِلہِ مبارک مغموم۔ دوٚپُن، واے، ییٚمِس فاطمہس کۭژاہ کٲم چھِ پٮ۪وان۔ دوٚپنَس، فاطمہ، از چھِ نے بابن أنۍمٕتۍ کینٛہہ غلام مالِ غنیمت پٮ۪ٹھ۔ تٔمِس منٛگ تہٕ اکھ غلامہ یُس ژےٚ دُنیٲوی کامٮ۪ن منٛز کرِہی مدد۔ ہیلپ، مدد کرِہی۔ ژٕ گژھ پننِس بابس۔ یہِ چھِ تٔمِس بادشاہ سٕنٛز کوٗر، ییٚمِس تاجدارس متعلق کوٚر اللہ تبارک و تعالیٰ ہن بیان۔ فرموو، "وما ينطق عن الهوى إن هو إلا وحي يوحى۔" یہِ چھُ سُہ محبوب علیہ الصلوۃ والسلام، ییٚمِس متعلق اللہ تبارک و تعالیٰ کرن بیان، "ولسوف يعطيك ربك فترضى۔" تو وقتہٕ کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، ییٚلہِ فاطمہ گرِ نیرن، یہِ گژھن در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضور علیہ الصلوۃ والسلام ٲسۍ واریاہس کالس فاطمہ رضی اللہ عنہا سۭتۍ پننہِ سیٖنَے مُبارکس سۭتۍ رٹان۔ صحابو کوٚر عرض، اے نبی علیہ السلام، ژٕ کیٛازِ چھان فاطمہ ییٖتِس کالس پننہِ سیٖنَے مُبارکس سۭتۍ رٹان؟ دوٚپنکھ، اے میانیو یارو، فاطمہ کے بدن سے مجھے جنت کی خوشبو آتی ہے۔ سبحان اللہ۔ یہ وہ فاطمہ ہے جس کے بدن سے جنت کی خوشبو آیا کرتی تھی۔ اللہ اکبر کبیرا۔ یہی فاطمہ چھِ گژھان در خدمت جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ حضور علیہ السلام ؤتھۍ تھوٚد، فاطمہ ہس ترٲوٕن جاے، پننہِ جایہِ پٮ۪ٹھ۔ اللہ اتی بیٖٹھ پتھر، اتی ییٚلہِ تشریف تھوٚوُن، تاجدار علیہ الصلوۃ والسلام فرمونس، گوٚبری کیسا آنا ہوا ہے؟ دوٚپنس، محبوبہ، مجھے میرے علی نے بھیجا ہے۔ دوٚپنس، کیوں، کیا وجہ ہے؟ أمۍ ہٲوۍ پنٕنۍ دستِ مبارک۔ دوٚپنس، میانہِ نبی، دِ نظر میانٮ۪ن دستِ پاکن کُن، یِمن چھُ اوٹ پیٖسان پیٖسان کیٛاہ کھٔتمٕتۍ؟ اللہ، اے میانہِ نبی علیہ السلام، علی المرتضیٰ ہن فرمونم، دوٚپنم، تاجدارن چھِنَے کینٛہہ غلام أنۍمٕتۍ، تٔمِس منٛگ تہٕ اکھ غلامہ یُس ژےٚ بکار یی دُنیاہس اندر۔ نبی تاجدار ووٚتھُس، میٲنۍ گوٚبری، وۄنۍ گژھِ یا سُہ غلام یُس ژےٚ دُنیاہس منٛز بکار یی، کِنہٕ وۄنۍ گژھی سُہ غلام یُس ژےٚ ییٚتہِ تہِ بکار یی تہٕ تتہِ تہِ بکار یی؟ فاطمہ ووٚتھُس، میرے بابا، بہٕ وندے زُو پنُن، بہٕ وندے گاش پنُن۔ بچپن پٮ۪ٹھے چھتس ہیٚچھنٲومٕژ، ان اللہ مع الصابرین۔ گوٚبری، رۄب چھی فرماوان، صبر کر، صبر کر۔ رۄب چھی فرماوان، صبر کرن والٮ۪ن سۭتۍ چھُس بہٕ۔ رۄب چھی دپان، صبر کرن والٮ۪ن سۭتۍ چھُس بہٕ۔ ییٚلہِ نکاح کوٚرُن فاطمہ الزہرا رضی اللہ عنہا، دوٚپنس، میری بیٹی، یہِ چھُے سُہ علی، ییٚمِس اکہِ ٹایمہٕ چھُے غذا میلان، بیٚکہِ ٹایمہٕ چھُے سُہ فاقے آسان، لیکن کبھی شکایت کرنے یہاں نہیں آنا، کبھی فاطمہ شکایت کرنے مصطفیٰ کے در پہ نہیں گئی ہے۔ ایک مرتبہ میرا نبی فاطمہ کو ملنے جاتا ہے، فاطمہ کی خبر گیری لینے جاتا ہے۔ ییٚلہِ تاجدار اوٚت چھُ واتان، فاطمہ سٕنٛدِس رویس چھُ پھیوٗرمُت آسان لیٚدٕریار۔ تاجدار چھُس ونان، میٲنۍ گوٚبری، یہِ کیٛاہ دلیٖل؟ ژےٚ کیٛازِ چھُے رویہِ پاکس لیٚدٕریار پھیوٗرمُت؟ یہِ کیٛاہ وجہ، یہِ کیٛاہ دلیٖل؟ فاطمہ ؤژھٕس واپس، بابا، بہٕ وَنَے سُہ، جس فاطمہ کا تو حال پوچھنے آیا ہے، ایک مہینہ ہو گیا ہے، فاطمہ نے ایک مہینے سے چولہا نہیں جلایا ہے۔ دوٚپنس، فاطمہن چھُنہٕ أکِس رٮ۪تس زولمُت کیٛاہ؟ دانٕے۔ تہِ کیٛاہ؟ کھٮ۪ن اوس نہٕ کینٛہہ، چٮ۪ن اوس نہٕ کینٛہہ۔ فاطمہ کھایا کیا کرتی تھی؟ دوٚپُن، شامس ٲسۍ شۄنٛگنہٕ وِزِ تہِ کھٮ۪وان کھٔزٕر، تریش چٮ۪وان تہٕ رات گُزاران۔ صُبحس ٲسۍ دۄہلہِ تہِ کھٮ۪وان کھٔزٕر، تریش چٮ۪وان تہٕ دۄہ گُزاران۔ ایسے کرتے کرتے فاطمہ نے ایک مہینہ گزارا۔ اَسہِ چھُ آسان وۄنۍ رٮ۪تس سُنٛد تہٕ خانٛدارِنۍ چھُ شور آسان تُلمُت۔ توٚملُے نے۔ خۄدایس پٮ۪ٹھ چھُنہٕ بھروسے، یقیٖنٕے نہٕ، اعتمادٕے نہٕ۔ اے میانے جوانو، میرے عزیزو، توکل، ییٖتِس کالس نہٕ اَسہِ بھروسہٕ گژھِ ذاتِ ذوالجلال حضرت فاطمہ رضی اللہ عنہا فرماوان، تاجدارن فرمونہٕ، اے فاطمہ، مےٚ وَن، سُہ غلام گژھِ یا یُس ژےٚ دُنیاہَس منٛز بکار یی، کِنہٕ سُہ غلام گژھِ یُس ژےٚ دُنیاہَس منٛز تہِ بکار یی، ٲخرتس اندر تہِ بکار یی؟ فاطمہ کہنے لگی، بابا، مجھے دنیا کو کرنا کیا ہے؟ مجھے وہ غلام چاہیے جو دنیا میں بھی مجھے بکار آئے گا اور آخرت میں بھی مجھے کام آئے گا۔ تو میرے نبی نے فرمایا، فاطمہ، شام سونے سے پہلے تسبیح پڑھا کرو۔ آقا کیا؟ فرمایا، پڑھ لیا کرو سبحان اللہ، الحمدللہ، اللہ اکبر۔ پتہٕ ٲسۍ پننِس وجوٗدس پھش دِوان، سٲرٕے تھکاوٹ آسی دوٗر گژھان۔ مسلم زایے ماجن لٔگۍ پتہٕ رسم و رواجن۔ مسلم زایے ماجن لٔگۍ پتہٕ رسم و رواجن۔ سنت سٲری مشران، ژٕے وَن أسۍ چھا مسلمان؟ وِزِ وِزِ ودنو قرآن، ژٕے وَن أسۍ چھا مسلمان؟ پھیران یِم ماجہِ سانہِ وڈنن زن گرانہِ، شرم و حیا چھُ ژلان، ژٕے وَن أسۍ چھا مسلمان؟ وہ زمانے میں معزز تھے مسلمان ہو کر، ہم خوار ہوئے ہیں تارکِ قرآن ہو کر۔ یتھ واوٕ ہالے ژونٛگ کُس زالے، تیٚلہِ کنہِ زالوس علم تہٕ دیٖن۔ پرٛٮ۪کھ کتھ ترٛٲوِتھ سۄ کتھ بالے، کُل علم چھُے الف لام تہٕ میٖم۔ رب کران سورہ مومنونس اندر بیان، فرماوان، افحسبتم انما خلقناکم عبثا۔ کیا انسان چھا یِہوٚے سمجھان کہ أسۍ کٔرۍ پروردگارن بیکار پٲدٕ، أسۍ کٔرۍ رب کائناتن بیکار پٲدٕ، فضول پٲدٕ؟ نہ میانہِ جوانا، بیکار اللہ نے تمہیں پیدا نہیں کیا ہے۔ اللہ قرآن مجید میں فرماتا ہے، وما خلقت الجن والانس الا لیعبدون۔ اللہ تعالیٰ کران بیان، دوٚپُن، مےٚ اوس نہٕ جِن تہٕ انسان بناوُن کینٛہہ، الا۔ امہِ پتہٕ کوٚر پروردگارن بیان، دوٚپُن، ییٚلہِ مےٚ بنوو، خدایا کس لیے؟ دوٚپُن، لیعبدون، یہِ بنوو مےٚ پننہِ عبادت خٲطرٕ، یہِ بنوو مےٚ پننہِ ریاضت خٲطرٕ، یہِ بنوو مےٚ پننہِ بندگی خٲطرٕ۔ چاہے مرد چھا، چاہے خاتون چھا، یِم سٲری بنے پروردگار عالمینن پننہِ عبادت خٲطرٕ۔ رب چھُ کران بیان، انکم الینا لا ترجعون۔ کیا ژےٚ چھُے نا یُن ذات ذوالجلال حضرت اللہ اللہ جل شانہ سٕنٛدِس دربارس اندر۔ کیا آپ کو نہیں آنا لوٹ کے پھر کے؟ لوٹ کے نہیں آنا ہے؟ کیا ژےٚ چھُے نا یُن رب سٕنٛدِس دربارس اندر؟ ژےٚ گویا مٔشتٕے یہِ قبر؟ ژٕ گوکھا دنیاہس منٛز یوٗت مس کہ تجھے اللہ کی عبادت کرنے سے فرصت، اللہ کی عبادت کرنے کا تجھے موقع ہی نہیں ملتا؟ ژٕ بنووُکھ دُنیاہن یوٗت میانہِ جوانا، میانہِ عزیزا، میانہِ بایا محتاج کہ ژےٚ چھے نہٕ وۄنۍ خداے سٕنٛز عبادت کرنس فرصتٕے میلان۔ اللہ تعالیٰ فرمایس، اے انسان، مےٚ وَن، ژےٚ کٔمۍ دیُتنَے فریب؟ دھوکہٕ کٔمۍ دیُتنَے؟ الذی خلقک فسواک فعدلک۔ حالانکہ چون خدا چھُ سُے ییٚمۍ ژٕ پٲدٕ کوٚرنکھ۔ کیُتھ؟ الذی، رب کائنات چھُ فرماوان، پروردگار چھُ فرماوان، ییٚمۍ ژٕ پٲدٕ کوٚرنکھ، چون خدا چھُ سُے ییٚمۍ ژٕ تخلیق کوٚرنکھ۔ اے انسان، ژےٚ مٔشرووتھنا یِہوٚے ییٚمۍ ژٕ پٲدٕ کوٚرنکھ، ییٚمۍ ژٕ تخلیق کوٚرنکھ؟ والتین والزیتون وطور سینین وهذا البلد الامین لقد خلقنا الانسان فی احسن تقویم۔ تہٕ مےٚ بنوو انسان بہترین صورتس اندر۔ حسنس مہ تُل غلط فٲیدٕ۔ یہ حسن اللہ کی نعمت ہے۔ جب اللہ لینے پہ آتا ہے، پھر پتہ نہیں کیا نہیں ہوتا ہے۔ اللہ کی پکڑ بہت مضبوط ہے۔ اللہ نے حسن دیا ہے، شکر ادا کرو اللہ کا۔ اللہ نے شکل دی ہے، اس شکل کا غلط فائدہ نہ اٹھاؤ۔ حسن فاطمہ کو بھی تھا۔ کیسا حسن تھا؟ کائنات میں اس جیسا حسن کسی کو نہیں تھا، لیکن اس نے اس حسن کو پردے میں رکھا۔ سبحان اللہ۔ کل قیامت کے دن جب اللہ فرمائے گا، فاطمہ کو پل صراط سے گزر ہوگا تو لوگوں سے کہا جائے گا، لوگو، اپنی نگاہیں نیچی رکھو، کیونکہ فاطمہ کو پل صراط سے گزرنا ہے۔ حیا کرو، پردہ کرو۔ تو اس لیے میانیو جوانو، میانیو عزیزو، انسان گژھِ نہٕ یتھ گُمنڈی منٛز آسُن کہ بہٕ کوٚرُس ظٲہرِ خداین بیکار پٲدٕ۔ نہیں، حساب ہوگا، تتی مۄہر کرنہٕ چانٹٮ۪ن، وتکلمنا ایدیہم، قرآن نہیں پڑھتے، تتہِ کرن اتھٕ پانے کلام۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ پروردگار کٔرِن یتھ جماعتس نارس گُلزار۔ یہِ چھُ ییٚتہِ أکۍ میٲنۍ عزیزن نعتِ شریف لیوٗکھمُت، دپان، ییٚمہِ منٛز پٔرۍتو کینٛہہ کلامہٕ۔ اللہ تعالیٰ کٔرِ تِہنٛدِس نارس تہِ گُلزار۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ روٚٹُم دامان چونُے یا محمد، کرکھ نا چار میونُے یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ بہٕ پکہٕ پھُٹمُت جانور گوٚمُت ناتوان۔ ژٕ چھُکھ میون چار سازا یا محمد۔ اللہ صلی اللہ علیک یا وسلم علیہ۔ اگ میانیا بہٕ ترٛووُس ساروٕے، ژٕ تہِ مت روشُن۔ سۄ چھم شرمندگی۔ انتظٲری کران لوٗسمُت ماجے۔ مےٚ لاگو ناو بوٚڑ از یا محمد۔ اللہ صلی علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ ثناء اللہ چوپان چھُ یپٲرۍ 3000 رۄپیہِ، محمد جمال چوپان۔